پیارے بچو، آج ہم پانچویں جماعت کی کتاب اردو سے ایک لیسن پڑھنے جا رہے ہیں، جس کا نام ہے بی بی فاطمہ رضی اللہ عنہا۔ تو آپ اپنی کتابوں کی طرف نظر رکھیں۔ پہلے میں ایسی ہی روانی پڑھوں گا یہ۔ بی بی فاطمہ رضی اللہ عنہا بڑی نیک خاتون تھیں۔ وہ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھیں۔ اور حضور صلی اللہ علیہ وسلم انہیں بہت چاہتے تھے۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا کی شادی حضرت علی رضی اللہ تعالیٰ عنہ سے ہوئی تھی اور ان کے دو بیٹے امام حسن رضی اللہ عنہ اور امام حسین رضی اللہ عنہ تھے۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی خدمت گزار اور محنتی تھیں۔ اپنے شوہر اور بچوں کی خدمت کے علاوہ گھر کے تمام کام اپنے ہاتھوں سے کرتی تھیں۔ کھانا پکاتی، برتن صاف کرتی، جھاڑو دیتی اور اپنے ہاتھوں سے چکی میں آٹا پیستی۔ ان سے ان کے ہاتھوں میں گٹے پڑ گئے تھے۔ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا یۄس ٲس، یہِ چھِ ٲسمٕژ، یہِ ٲس بٔڑ اکھ نیک خاتوٗن اکھ، زٔنۍ اکھ، نیک سیٖرت اکھ زٔنۍ۔ کیازِ آسہِ ہے نہٕ یہِ نیک؟ تِکیازِ أمِس اوس بوٚڑ اکھ شرف اکھ، سُہ گوٚو یہِ زِ یہِ ٲس حضور صلی اللہ علیہ وسلمن ہٕنٛز کوٗر۔ گوٚو ییٚمِس باب صٲب حضرت محمد صلی اللہ علیہ وسلم آسہِ، تٔمۍ سٕنٛدِس نیک آسنس منٛز، رُت آسنس منٛز چھُنہٕ کانٛہہ شک تہٕ شُبہ کِہیٖنۍ۔ اور حضور صلی اللہ علیہ وسلم انہیں بہت چاہتے تھے۔ پیغمبر صٲبس ٲس واریاہ ٹٲٹھ یہِ کوٗر۔ بی بی فاطمہ ٲس پیغمبر صٲبس واریاہ ٹٲٹھ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا کی شادی حضرت علی سے ہوئی تھی۔ لہذا ییٚلہِ بالغ سپدیٛاے تہٕ حضور صلی اللہ علیہ وسلم چھِ پننہِ أمِس لختِ جگر حضرت فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد نکاح کران حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ اور ان کے دو بیٹے، تہٕ یِمن چھِ پتہٕ زٕ شُرۍ زٮ۪وان، زٕ نیٚچِوۍ زٮ۪وان۔ أکِس اوس ناو امام حسن رضی اللہ تعالیٰ عنہ تہٕ بیٚکِس اوس ناو حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی خدمت گزار اور محنتی تھیں۔ تہٕ یُس حضرت فاطمہ رضی اللہ تعالیٰ عنہا ٲس، یہِ ٲس بڑٕ محنتی تہٕ بیٚیہِ ٲس واریاہ خدمت گزار یہِ۔ اپنے شوہر اور بچوں کی خدمت کے علاوہ گھر کے تمام کام اپنے ہاتھوں سے کرتی۔ اکھ ٲس پننِس خاندار سٕنٛز تہِ، یعنی حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز تہِ خدمت کران، پننٮ۪ن بچن ہٕنٛز تہِ خدمت کران۔ گرِ چھِ واریاہ کامہِ یِم زن بچن ہٕنٛدِ حوالہٕ، پننِس خاندار سٕنٛدِ حوالہٕ کرنہِ چھِ، تِم تمام کامہِ علاوٕ ٲس یہِ گرِکۍ تمام یِم زن کامہِ آسہٕ آسان، تِم ٲس یہِ پننیو پانہٕ کران۔ کھانا پکاتی، کھٮ۪ن چٮ۪ن ٲس کھٮ۪ن چٮ۪ن تیار پانے کران، برتن صاف کرتی، بانہٕ یِم زن چھلان چھۄکان ٲس پانے، جھاڑو دیتی، ڈُوِتھ ٲس پانے تراوان، اور اپنے ہاتھوں سے چکی میں آٹا پیستی۔ اوٹ ٲس یہِ پانے تتھ اتھٕ گرٛٹہٕ یُس گرو مٔنٛزۍ آسان اوس برونٛہہ کالہِ، واریاہ وٕنہِ چھِ اڑٮ۪ن جاین، تہٕ یہِ اوٹ ٲس یہِ پانے پیٖسان تتھ چکی منٛز، تتھ منٛز ٲس پانے آسان یہِ اوٹ پیہان۔ اس سے ان کے ہاتھوں میں گٹھے پڑ گئے تھے۔ یِم سُہ گرٛٹہٕ چلاونہٕ سۭتۍ، سُہ اوٹ پیٖسنہٕ سۭتۍ آسہٕ أمِس ہٹہٕ کھژمٕژ اتھن، ہٹہٕ کھسان اتھن، تِمن چھِ أسۍ وَنان گٹھے پڑنا، ہاتھ میں گٹھے پڑنا۔